بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری کٲشرٮ۪ن ہٕنٛز جٲیز تہٕ مبنی برحق جدوجہد آزٲدی دباونہٕ باپتھ بھارتٕچ بڑوٕنۍ ریاستی دہشت گردی تہٕ بھارتہٕ کٮ۪ن مابقی ظٲلمان یچھ ہتھکنڈن ہٕنٛدِ بے واے استعمالس خلاف بطور احتجاج یی پگاہ 4 جوٗن جمعہ دۄہ رٲژ ہٕنٛزِ 8 بجہِ پٮ۪ٹھ 9 بجن تام مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مکمل بلیک آوٹ کرنہٕ۔ کشمیر میڈیا سروس مُطٲبق، امہِ احتجاجن بلیک آوٹ کرنٕچ اپیل چھِ حریت تنظیمو، کل جمٲعتی حریت کانفرنسٕکیو رہنماوو، سول سوسائٹی، تجارتی انجمنن سان مابقی گروپو تہٕ کارکنو کٔرمٕژ۔ یہِ بلیک آوٹ آسہِ کٲشرٮ۪ن ہٕنٛدِ طرفہٕ پنٕنۍ منفرد تہٕ بھارتہٕ نِش بیوٚن قومی شناخت ختم کرنہٕ باپتھ ورتاونہٕ یِنہٕ والٮ۪ن بھارتی سامرٲجی حربن تہٕ یچھ منصوٗبن خلاف کٲشرٮ۪ن ہٕنٛزِ مزاحمتٕچ اکھ علامت۔ امہِ بلیک آوٹ کہِ ذٔریعہٕ یی کٲشرِ عوام کہِ طرفہٕ 5 اگست سنہٕ 2019 بھارتُک غٲر جمہوری تہٕ یک طرفہٕ اقدام فی الفور منسوخ کرنُک مطالبہٕ دۄہراونہٕ۔ نریندر مودی سٕنٛز ہند انتہا پسند حکومت، ییٚتہِ RSS کِس ہندو نسلی بالادستی ہٕنٛدِس ہندوتوا نظریس پوچھر دِنہٕ باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیل کرنہٕ باپتھ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر انڈینائز کرنٕکۍ یچھ اقدام کران چھِ، تتہِ چھِ پوٗرٕ بھارتس منٛز بھارتی مُسلمانن سان مابقی اقلیتن خلاف ہند انتہا پسندن ہٕنٛدِ طرفہٕ انتقٲمی کاروٲیین ہُنٛد سلسلہٕ تہِ بدستور جٲری، ییٚلہِ زن سکھن خلاف بھارتس منٛز نفرت تہٕ جبر و زیادتین منٛز تمہِ دۄہ پٮ۪ٹھ ہُرٮ۪ر سپُد، ییٚلہِ بھارتی فوجن جوٗن 1984 منٛز سکھن ہٕنٛز مقدس عبادت گاہ گولڈن ٹیمپلس پٮ۪ٹھ حملہٕ کٔرِتھ نہ صرف سکھن ہٕنٛز تٲریٖخی عبادت گاہ گولڈن ٹیمپلٕچ بے حرمتی کٔر، بلکہِ ساسہٕ بٔدۍ بے گُناہ سکھ آیہِ بے دردی سان قتل تہِ کرنہٕ۔ بھارتی حکومتٕچہِ سرپرستی منٛز کرنہٕ یِنہٕ وول آپریشن بلو سٹار اوس دراصل سکھن ہٕنٛز بھارتس منٛز ہیٚنٛدیو نِش الگ قومی شناخت ختم کرنٕچ اکھ یچھ منصوٗبہٕ بندی، تِکیازِ سکھ ٲسۍ جرنیل سنگھ بھندرانوالہ سٕنٛزِ جرأت مندانہٕ قیادتس منٛز اکھ الگ قوم آسنہٕ کِس بُنیٲدس پٮ۪ٹھ پننہِ الگ وطن خالستانُک مطالبہٕ کرنہٕ لٔگمٕتۍ۔ ییٚلہِ زن بھارتی حکومتن سکھن ہُنٛد یہِ جمہوری حق تسلیم کرنہٕ بجایہِ سکھن ہٕنٛز خالستان تحریک دباونہٕ خٲطرٕ پنُن فوجی طاقت تہٕ ریاستی ادارٕ استعمال کٔرِتھ تمہِ درندگی تہٕ دہشت گردی ہُنٛد مظٲہرٕ کوٚر، یُس نہٕ سکھ زانٛہہ تہِ مٔشرٲوِتھ ہٮ۪کن۔ 1984 کِس سکھن خلاف بھارتی انتقٲمی کاروٲیی ہٕنٛدِس اتھ آپریشن بلو سٹارس منٛز، ییٚتہِ ساسہٕ بٔدۍ سکھ بے دردی سان قتل کرنہٕ آیہِ، تتہِ آیہِ خالستان تحریک ہٕنٛدۍ حمایتی سکھن ہٕنٛدۍ گرٕ زالنہٕ تہٕ سکھ خواتینن ہٕنٛز عزت تہٕ عصمت تٲنۍ آیہِ تار تار کرنہٕ۔ بھارتی فوجن تہٕ ہیٚنٛدۍ انتہا پسندو کٔرۍ الہٕ پلہٕ 30,000 سکھ رٹنہٕ پتہٕ قتل۔ بھارتی فوجہِ تہٕ ہیٚنٛدٮ۪ن ہٕنٛزِ امہِ درندگی تہٕ دہشت گردی ہٕنٛدِ خوفہٕ موٗجوٗب پیوٚو ساسہٕ بٔدٮ۪ن سکھ خاندانن بھارتہٕ منٛز زُو بچٲوِتھ ژلنہٕ باپتھ مجبوٗر تہِ سپدُن۔ سکھ چھِ تٲریٖخی لحاظ اکھ نِڈر، بہادُر تہٕ پننِس عزمس پٮ۪ٹھ ڈٔٹِتھ روزن واجیٚنۍ قوم ماننہٕ یِوان۔ سکھ ییٚتہِ بھارتُک 1984 سکھن ہُنٛد قتلِ عام تہٕ گولڈن ٹیمپلٕچ بے حرمتی گلو گرہ رٔنٛگۍ یاد تھٲوِتھ چھِ، تتہِ چھِ سکھ از تہِ پننِس دلیر تہٕ نِڈر لیڈر بھندرانوالہ سٕنٛزِ وتہِ پٮ۪ٹھ پٔکِتھ بھارتی تسلط نِش نیرنہٕ باپتھ پننہِ الگ وطن خالستانُک مطالبہٕ کران۔ نریندر مودی سٕنٛدۍ سکھن خلاف یچھ اقدام ہٮ۪کن نہٕ سکھن پننہِ الگ وطنہٕ کہِ مطالبہٕ نِش پتھ رٔٹِتھ۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو مےٚ اجازت تہٕ بِہِو خدایس حوالہٕ۔